کانٛہہ، دوٚیِم مسلہٕ۔ گۄڈٕنیُک مسلہٕ یُس مےٚ بیان کوٚر، وۄنۍ چھُ دوٚیِم مسلہٕ۔ دوٚیِم مسلہٕ چھُ یہِ کہِ اگر کٲنٛسہِ گژھِ دوا کھیوٚن مٔشتٕے، کانٛہہ چھُ ریگوٗلر بیسس پٮ۪ٹھ دوا کھٮ۪وان، أمِس گوٚو دوا کھیوٚن مٔشتٕے، بیٚیہِ چھُنہٕ یہِ عام دوا کِہیٖنۍ، یہِ چھُ أمِس زندگی تہٕ موتُک مسلہٕ اَتھ دواہَس پٮ۪ٹھ۔ یعنی ڈاکٹرو چھُ ووٚنمُت، ژےٚ گژھی نہٕ اَکہِ دۄہ تہِ دوا مِس گژھُن کِہیٖنۍ۔ أمِس گوٚو سحرَس دوا کھیوٚن مٔشتٕے۔ وۄنۍ کیٛاہ بَنہِ؟ یہِ ہیٚکیٛاہ روزٕ دۄہ پھٕٹرٲوِتھ؟ نہ۔ اَتھ دواہَس پٮ۪ٹھ چھُ زندگی تہٕ موتُک سوال۔ یہِ ہیٚکہِ مٔرِتھ اگر نہٕ کھیوٚن۔ أمِس چھا روزٕ دۄہ پھٕٹراوُن؟ نہ، أمِس چھُ دوا پھوٚل کھیوٚن، مگر روزٕ دۄہ چھُس نہٕ پھٕٹراوُن کِہیٖنۍ۔ فرق چھےٚ نا؟ ہے، مےٚ ہسا چھُنہٕ ہوٚکھُے دوا پھوٚل وسٲنی وۄنۍ۔ بیٚیہِ ووٚن مےٚ دواہَس چھِ فرق، عام دوا نہٕ کینٛہہ۔ یعنی یہِ چھُ سُہ دوا یَتھ پٮ۪ٹھ أمۍ سٕنٛدِ زندگی ہُنٛد دارمدار چھُ۔ اگر نہٕ کھیوٚن، شام تام مَرِ پَتہٕ یہِ۔ یا اگر نہٕ کھیوٚن، أمۍ سٕنٛز یۄس یہِ بٮ۪مٲرۍ چھےٚ، یہِ زیچھِ اَمہِ پَتہٕ، اگر نہٕ یہِ اَکھ دوا پھوٚل کھیوٚن کِہیٖنۍ۔ واریاہ دٲدۍ چھِ تِم تہِ آسان، یِمن ضروٗری پٮ۪وان دوا چھُ کھیوٚن۔ 24 گٲنٛٹن منٛز گژھِ اَکہِ لَٹہِ دوا اَندر وَسُن۔ أمِس گوٚو مٔشِتھ وۄنۍ سحرَس منٛز کھیوٚن، وۄنۍ کیٛاہ کَرِ یہِ؟ یہِ کھیٚیِن دوا پھوٚل۔ مےٚ سا چھُنہٕ ہوٚکھُے وَسان کینٛہہ، بہٕ ہٮ۪کا ترٛیش چٮ۪تھ؟ تِژٕے چےٚ ترٛیش، ییٚمہِ سۭتۍ اَتھ دوا پھوٚل ژےٚ بۄن وَسی۔ یہِ دَپہِ اَمے بہانہٕ گِلاس چَمہٕ بہٕ، نہ، ترٛیش گِلاس نہٕ کینٛہہ۔ ییٚمہِ سۭتۍ یہِ ہوٚکھ دوا پھوٚل ہَٹہِ بۄن وَسہِ، تیٖژاہ ترٛیش چےٚ۔ مۄکلیو۔ اَمہِ پَتہٕ کیٛاہ چھُس کَرُن؟ اَمہِ پَتہٕ ییٚلہِ ماہِ رمضان مۄکلٮ۪س نا، اَمہِ اَکہِ دۄہ قضا چھُس توتہِ کَرُن۔ یہِ چَلہِ نہٕ، کوٗتاہ چھُ یہِ؟ وۄنۍ کُس فٲیدٕ آس؟ اَمہِ کھۄتہٕ کھیٚیہِ ہا بَتَے، ترٛیشی چیٚیہِ ہا، فٲیدٕ آس یہِ کفار نِش بچو۔ فٲیدٕ آس یہِ کہِ گۄناہ نِش بچو۔ 60 دۄہ برنہٕ نِش بچو۔ یہِ چھا سہل کتھا؟ بیٚیہِ آسہِ پنٕنۍ ثواب برابر، روزٕ دۄہ تہِ آسہِ برابر، مگر توتہِ چھُس پتہٕ ماہِ رمضان پتہٕ یہِ اکھ دۄہ برُن۔ وٕچھِو کۭژاہ اہمیت تہٕ کۭژاہ سٹرکٹنس چھِ روزدٲری۔ ترٛیٚیِم مسلہٕ، کیٛاہ روزدٲری ہٕنٛدِس حالتس منٛز ہٮ۪کوا انہیلر استعمال کٔرِتھ؟ استھماہٕکۍ مریض، پرٛٮ۪تھ گرس منٛز چھِ آسان تِم مریض یِمن چھاتہِ ہٕنٛز پرابلم چھِ آسان یا دمٕچ پرابلم آسان چھِ، تِم چھِ پتہٕ انہیلر کران یوٗز۔ کیٛاہ روزدٲری ہٕنٛدِس حالتس منٛز ہٮ۪کو أسۍ انہیلر یوٗز کٔرِتھ؟ آ، بالکل۔ پرٛٮ۪تھ کانٛہہ مرجع چھُ فرماوان، پرٛٮ۪تھ کٲنٛسہِ مرجع سُنٛد اجتہاد چھُ اتھ پٮ۪ٹھ کہِ انہیلر ہٮ۪کو یوٗز کٔرِتھ، اگر امیُک سپرے تھوڑا حلقس تام تہِ وسہِ، چوٗنٛکہِ انہیلرس چھُ آسان عادت، اکثر سپرے امیُک چھُ شاہ نالہِ منٛز گژھان تہٕ اکثر سپرے امیُک چھُ أتی جذب گژھان ٲسٕے منٛز، کم کینٛژھا چھُ حلقس تام واتان۔ انہیلر ہٮ۪کو یوٗز کٔرِتھ۔ امہِ سۭتۍ چھُنہٕ روزٕ بٲطِل تہِ گژھان کِہیٖنۍ تہٕ امہِ سۭتۍ چھُنہٕ روزٕ مکروہ تہِ گژھان کِہیٖنۍ۔ کیٛاہ روزدٲری ہٕنٛدِس حالتس منٛز ہٮ۪کو أسۍ اینڈوسکوپی کٔرِتھ؟ اینڈوسکوپی چھِ سارنٕے پاے کیٛاہ چھِ آسان، ٲس کِنۍ ترٛاوان چھُ سُہ۔ آ، بالکل، روزدٲری ہٕنٛدِس حالتس منٛز ہٮ۪کو أسۍ اینڈوسکوپی کٔرِتھ۔ اگر کانٛہہ دَپہِ، مےٚ چھِ پگاہ اینڈوسکوپی کَرٕنۍ، وۄنۍ روزٕ بہٕ دُلۍ کھاو، دُلۍ کھاو روزنَس چھُنہٕ أمِس کٕہٕنۍ تہِ اجازت۔ روزدٲری ہٕنٛدِس حالتس منٛز یی اینڈوسکوپی کرنہٕ، مگر أکِس شرطس پٮ۪ٹھ۔ اگر ژھٔرٕے اینڈوسکوپی یٲژ چھےٚ یہِ، روزٕ دۄہ چھُنہٕ پھُٹان اَمہِ سۭتۍ کِہیٖنۍ تہِ، نہ چھُس قضہٕے اَنُن، نہ چھُس کِہیٖنۍ۔ وۄنۍ اگر اینڈوسکوپی سۭتۍ کانٛہہ لُبرِکٮ۪نٛٹ چھُ یِمو سۭتۍ ترٛوومُت، کانٛہہ تیُتھ مایہِ تیٖل یُس اینڈوسکوپی موٚتھمُت چھُکھ بٕتھِ، پتہٕ چھُکھ سُہ ٲسہٕ کِنۍ اندر ترٛوومُت تہٕ سُہ مایہِ، سُہ لُبرِکٮ۪نٛٹ ووٚتھ بۄن، روزٕ دۄہ چھُنہٕ پھُٹان توتہِ کِہیٖنۍ، مگر ماہِ رمضان پتہٕ چھُس امہِ روزٕچ اکھ دۄہ قضا کرُن، کھٮ۪تھ چٮ۪تھ ہیٚکہِ نہٕ کینٛہہ۔ واریاہ چھِ سٲنِس معاشرس منٛز تِم تہِ لُکھ آسان، یِم بُزرگی ہٕنٛدِ وجہ سۭتۍ واریاہ زیادٕ بُزرگ چھِ آسان گٔمٕتۍ، یعنی پکنہٕ سۭتۍ تہِ چھکھ تھر تھر، کتھ کرنہٕ سۭتۍ تہِ چھکھ تھر تھر، تھوٚد تہِ چھِنہٕ ہٮ۪کان پوٗرٕ ؤتھِتھ کینٛہہ۔ تِمن پٮ۪ٹھ چھا روزٕ دۄہ روزُن ضروٗری؟ نہ، کِہیٖنۍ نہٕ۔ تِمن پٮ۪ٹھ چھِ سٲکِت روزٕ۔ تِمن پٮ۪ٹھ چھِ سٲکِت روزٕ۔ اگر تِم روزدار روزن تہِ، تِمن وسیا سُہ قبوٗل چھا؟ قبوٗل چھُنہٕ۔ اگر تِم روزدار تہِ روزن، تِتھۍ نفر یِمن گرٛایہِ آسن یِوان، چھا ٹھیٖک؟ گرٛایہِ آسن، تِتھۍ چھِ بُزرگ واریاہ آسان موجوٗد۔ مسئلہ حیض چھُ، یہِ چھُ واریاہ بوٚڑ مسلہٕ، یہِ چھُ کِتابٕے اکھ۔ اتھ پٮ۪ٹھ ہٮ۪کو نہٕ یتھ جُمعس پٮ۪ٹھ ؤنِتھ کینٛہہ۔ البتہ اشتباہ اکھ کرٕ بہٕ دوٗر مسئلہ حیضس متعلق۔ اگر افطار برونٛہہ کٲنٛسہِ تہِ خاتوٗنہِ افطار برونٛہہ 5 منٹ یہِ مسلہٕ پیش آو، 5 منٹ گوٚو، افطار برونٛہہ گوٚو 5 منٹ یہِ مسلہٕ جٲری، یعنی یہِ رٮ۪تس منٛز گژھان چھُ أمِس 6 دۄہن، افطار برونٛہہ گوٚو 5 منٹن یہِ مسلہٕ جٲری، أمِس چھُ اَمے وِزِ افطار کرُن، أمِس چھُ اَمے وِزِ پھُٹراوُن روزٕ۔ یہِ ہیٚکہِ اَمہِ پتہٕ کھٮ۪تھ چٮ۪تھ۔ دَپہِ نہ، وۄنۍ 5 منٹ روٗد افطارس، توتہِ مۄکلاو بہٕ یہِ دۄہ، نہ کینٛہہ چلہِ نہٕ، یہِ دۄہ مۄکلیو۔ اگر سحرٕ برونٛہہ 5 منٹ یہِ پاک گٔیہِ، أمِس چھُ روزٕ دۄہ درُن۔ چھا صحیح کتھ؟ بیٛاکھ اہم مسلہٕ یُس بہٕ ییٚتٮ۪ن ذِکِر یژھان چھُس کرُن، سُہ چھُ اہم۔ سُہ چھُ کہِ اگر کانٛہہ انسان دپہِ وۄنۍ، "آز پھٕٹراو بہٕ روزٕ، آز پھٕٹراو بہٕ روزٕ"، کٔرٕن نیت ویت، بہٕ پھٕٹراوٕ روزٕ، درٛاو نٮ۪بر کُن، وۄنۍ چَمہٕ بہٕ ترٛیش۔ اصل پٲٹھۍ تُلُن گِلاس وِلاس، وۄنۍ چھَس ترٛیش، أتی دوٚپُن، "ہے، بہٕ نہ چَمہٕ نہٕ وۄنۍ ترٛیش۔" یہِ چھا وُنہِ تہِ روزدارٕے وۄنۍ؟ أمۍ سُنٛد روزٕ دۄہ پھُٹ، اصلی مۄکلیو یہِ روزدار۔ طبقِ فتویٰ حضرت آیت اللہ سیستانی، وۄنۍ چھُنہٕ یہِ روزدار، أمِس پزِ اَمہِ دۄہُک پتہٕ قضا تہِ تہٕ کفارٕ تہِ دیُن۔ مگر حضرت امام خمینی اتٮ۪ن مختلف، مےٚ چھَنہٕ آیت اللہ خامنہ ای سٕنٛز اتٮ۪ن پَے کینٛہہ۔ امام خمینی لیکھان، نہ، اگر أمۍ نیت کٔر تہِ، اگر نہٕ کھیوٚن چیوٚن کِہیٖنۍ، روزٕ دۄہ چھُ پننہِ جایہِ بدستوٗر جٲری۔ ییٚمِس انسان سٕنٛدٮ۪ن شانن پٮ۪ٹھ وٲجِب روزٕ آسن، مےٚ چھِ وٲجِب روزٕ گٔمژٕ قضا، مےٚ چھِ وۄنۍ تِم قضا نکھٕ والنَے، بہٕ ہٮ۪کا مُستحب روزٕ دٔرِتھ رجبس شعبانس منٛز؟ چھِنہ أڑۍ دَران، مگر ہُہ پتہٕ آسان وٲجِب تہِ یِتھَے پٲٹھۍ پینڈِنٛگٕے، نہ، یہِ ہیٚکہِ نہٕ مُستحب روزٕ دٔرِتھ تیٖتِس کالس، ییٖتِس کالس نہٕ وٲجِب، یہِ ہسا یہِ، نکھٕ والہِ۔ اکثر یُس مسلہٕ آز پیش یِوان چھُ، روزدار ہسا اوسُس بہٕ، مےٚ ٲس نہٕ گرِ ٹایمِنٛگ لٔج نہٕ پَے، چوٗنٛکہِ اوٚبُر اوس واریاہ زیادٕ، اَنہِ گوٚٹ گوٚو سُلے، اَنہِ گوٚٹ گوٚو سُلے۔ پتہٕ آو نفرا، دوٚپمَس، "افطار گوٚوا؟" دوٚپُن، "اہن، افطارے گوٚو۔" مےٚ تُل تہٕ کھیوٚو أمۍ سٕنٛدِس وننس پٮ۪ٹھ، مےٚ تُل تہٕ کھیوٚو، کوٚرُم افطار۔ پتہٕ پٔرٕکھ بانگ، پتہٕ دوٚپ مےٚ بیٚکِس نفرس، "دٔلیٖل کیٛاہ ٲس گٔمٕژ؟" دوٚپُن، "وُنہِ افطار گژھنَے اوس، ژےٚ چھُے افطار برونٛٹھٕے 10 منٹ افطار کوٚرمُت، مےٚ کیٛاہ چھُ اتھ کرُن؟" أمِس چھُنہٕ اَتھ دۄہَس کفارٕ دیُن، کیٛازِ زورٕ ما پھٕٹرٲوُن، مگر قضا چھُس توتہِ بجا اَنُن یہِ روزٕ۔ یہِ چھُ سُہ اہم مسلہٕ اکھ۔ اکثرن چھِ اتھ منٛز غلط فہمی، ادٕ مےٚ ما ٲس پَیی، میون روزٕ دۄہ چھُ صحیح، چون روزٕ دۄہ چھُ صحیح، قضا چھُ توتہِ اَنُن اتھ بجا۔ تیٖژاہ چھِ اہمیت روزدٲری ہٕنٛز۔ چون روزٕ دۄہ چھُ صحیح توتہِ، گۄناہ ما کھٔتی ژےٚ، قضا چھُ توتہِ دیُن انجام۔ یِتھَے پٲٹھۍ چھُ اگر وۄنۍ چوٗنٛکہِ روزدٲری مُتعلِق یُس ٹایم فارمیٹ ٲس، دوٚیمِس خۄطبَس منٛز کَرٕ بہٕ مُفصل سُہ بیان۔ یُس ٹایم فارمیٹ چینج گوٚو یۄہَس پٮ۪ٹھ کٔشیٖرِ، اَسہِ شِیَن منٛز۔ اَمہِ برونٛہہ اوس رٲیِج اَکھ ٹایم فارمیٹ۔ واریاہو کٔرۍ مےٚ کۭتیاہ فون، تَنہٕ پٮ۪ٹھ ٲسۍ أسۍ غلطی کران۔ دوٚپمَکھ، نہ، غلط ٲسۍ نہٕ، یہِ چھِ پَنٕنۍ نٔو نٔو ریسرچ یِوان، اَتھ گژھِ نہٕ سَنُن کینٛہہ۔ وۄنۍ اگر کانٛہہ سحر کھٮ۪وان چھُ، أمِس ٲس گٔر تہِ خرابٕے، بانٛگہِ پٔر نہٕ بانٛگ تہِ کِہیٖنۍ اَمہِ دۄہ۔ أمۍ ووٚن کٔمِس تام، "وُنہِ چھا وقت؟" دوٚپُس، "آ، وُنہِ چھُے وقت۔" یہِ روٗد کھٮ۪وان، پَتہٕ توٚرُس فِکرِ، نہ، 15 مِنٹ برونٛٹھٕے اوس سحر اختتام گوٚمُت۔ أمِس چھُنہٕ وۄنۍ پوٗرٕ دۄہ پھٕٹراوُن اَتٮ۪ن کینٛہہ، وَلہٕ بَس سہل، مےٚ روزٕ دوٗرِ کھا، وۄنۍ کھٮ۪مہٕ بہٕ چَمہٕ بہٕ دۄہَس، تیٚلہِ چھُس کفارٕ تہِ دیُن۔ أمِس چھُ دۄہُک روزدار روزُن، دۄہ برابر کَرُن، مگر ماہِ رمضان پَتہٕ اَکھ دۄہ قضا دَرُن۔ اَکھ اہم مسلہٕ چھُ، چوٗنٛکہِ اہلِ سُنت مُسلمان، سٲنۍ اہلِ سُنت بٲے چھِ افطار کران کینٛہہ مِنٹ اَسہِ برونٛٹھٕے، بلکہِ 10-12 مِنٹ برونٛٹھٕے وۄنۍ۔ پرٛانہِ کیلنڈر، پرٛانہِ ٹایم فارمیٹ حساب ٲسۍ تِم 8 مِنٹ، 7 مِنٹ کران برونٛہہ۔ أزکہِ فارمیٹ حساب چھِ یِم 10-12 مِنٹ برونٛہہ کران۔ کیٛاہ تِمن سۭتۍ اگر أسۍ کُنہِ ساتہٕ آسو، تِہنٛدِ حُرمت خٲطرٕ، اتحاد خٲطرٕ، عزتہٕ خٲطرٕ یا برادریس خٲطرٕ، برادری خٲطرٕ، کرو أسۍ تِمنٕے سۭتۍ افطار؟ نہ، اتھ چھُنہٕ کانٛہہ اجازت۔ فی الحال چھُنہٕ اتھ کانٛہہ اجازت۔ اتھ ہیٚکِو تُہۍ مرجع سوال تہِ کٔرِتھ۔ نہ، أسۍ ہٮ۪کو نہٕ برادری خٲطرٕ افطارس اورٕ یورٕ کٔرِتھ۔ فقہس منٛز چھُنہٕ آسان اتٮ۪ن کمپرومایز کٕہٕنۍ۔ نہ کِہیٖنۍ۔ اَسہِ چھُ برابر پننِسٕے ٹایمس پٮ۪ٹھ روزٕ دۄہ پھٕٹراوُن، روزٕ دۄہ پھٕٹراوُن۔ کینٛہہ افراد چھِ تِم آسان، یِم نہٕ زورٕ چھِ گرِ پتہٕ روزدار روزٲنی۔ ماہِ مبارک رمضانٕکہِ حرمتُک خیال چھِنہٕ کران، چھِنہٕ روزان گرِ روزدار۔ طبقِ فتویٰ آیت اللہ سیستانی، یِمن گژھِ نہٕ کھٮ۪ن دیُن۔ یِمن کھٮ۪ن دیُن چھُ ناجٲیز گۄناہ۔ اگر وۄنۍ غٲر مُسلِم یی تُہُنٛد گرٕ، یا مُسافِر یا غٲر مُسلِم کٲفِر یی، پتہٕ آسہِ تُہُنٛد گرٕ، تٔمِس ہٮ۪کوا کھٮ۪ن دِتھ؟ آ، تٔمِس ہٮ۪کو دِتھ۔ تٔمِس ہٮ۪کو کھٮ۪ن دِتھ، مگر أمِس مُسلمانَس یُس ٹھیٖک ٹھاک چھُ، توتہِ چھُنہٕ روزدار روزٲنی، ناجٲیز چھُ أمِس کھٮ۪ن دیُن۔ اَکہِ خاتوٗنہِ کوٚر سوال حضرت آیت اللہ سیستانیَس کہِ میون شوہر چھُنہٕ زانٛہہ روزدار روزٲنی، میون شوہر چھُنہٕ زانٛہہ روزدار روزٲنی، بہٕ کیٛاہ کرٕ؟ اگر بہٕ تٔمِس کھٮ۪ن چھَس نہٕ دِوان کِہیٖنۍ، سُہ چھُ وایلنٹ گژھان تور، سُہ چھُ لایان، سُہ چھُ یِتھ پٲٹھۍ لٮ۪کہٕ ژاران وغیرہ۔ آیت اللہ سیستانیَن فرمونَس، یوٗت ژےٚ چلی تیوٗت کر، یعنی رَن تٔمۍ سٕنٛدِ خٲطرٕ، برونٛہہ کُن مہ اَنُس کِہیٖنۍ۔ وۄنۍ اگر نہٕ تو پتہٕ تہِ مانہِ کِہیٖنۍ، تیٚلہِ ہٮ۪کَکھ پتہٕ مجبوٗری ہٕنٛدِس حالتس منٛز برونٛہہ کُن تہِ أنِتھ۔ یعنی یوٗت ژےٚ تٔگی تیوٗت ہاو دوٗلہِ کھاوَس اظہارِ ناراضگی۔ یہِ چھُ اَتٮ۪ن مقصد، مقصد چھُ یہِ۔ یوٗت ژےٚ تَگی دوٗلہِ کھاوَس، ہاو اظہارِ ناراضگی، یوٗت ژےٚ تَگی تیوٗت ہاوُس۔ سفرس منٛز چھِ پَیی اَسہِ روزٕ دۄہ چھُ پھُٹان۔ پتہٕ چھِ أڑۍ روشن خیال وٕنکیٚس تہِ آسان، دپان چھِ، أزیُک سفر چھا مُجرا؟ یِم ٲسۍ پرانہِ زمانہٕ گُرٮ۪ن پٮ۪ٹھ پٮ۪وان، آز چھُ آرام دہ سفر، آز تہِ پھُٹیا روزٕ؟ آز تہِ پھُٹہِ روزٕ۔ سفر کوٗتاہ تہِ آرام دہ آسہِ، ژٕ کھس تہٕ ہوٲیی جہازس، یُس ژےٚ گرے وٲتی ہوٲیی جہاز، تٔتھۍ منٛز کھس تہٕ پتہٕ وات ژٕ امریکہ، تورٕ تہِ آس، بیٚیہِ آسہِ تیٚلہِ سُے ہوٲیی جہاز یُس ٹرمپس چھُ کھسُن وسُن، توتہِ چھُ روزٕ دۄہ پھُٹان۔ خبر کوٗتاہ آرام دہ ٲسۍتن سفر، روزٕ دۄہ چھُ توتہِ پھُٹان۔ وۄنۍ کانٛہہ اِنسانا افطار ورٲیی، کانٛہہ چھُ دۄن دۄہن روٗد ہٮ۪تھٕے روزدار، منٛزباگ کوٚر نہٕ افطار تہِ وۄنۍ کِہیٖنۍ، نہٕ کھٮ۪مہٕ چٮ۪مہٕ نہٕ منٛزباگ کِہیٖنۍ۔ کانٛہہ کٲگی آسان، کٲگۍ آسان تیُتھ تہِ۔ پتہٕ کھیوٚو نہٕ سحر تہِ کِہیٖنۍ، افطار تہِ کھیوٚم نہٕ کِہیٖنۍ، کالہٕ تہِ کھیوٚم نہٕ کِہیٖنۍ۔ پتہٕ روٗدُس بہٕ اوترٕ کِس سحرس پٮ۪ٹھ بیٚکہِ دۄہ روزدار تہِ۔ نہ، یہِ چھُ حرام، یہِ روزدٲری، یہِ چھُ گۄناہ۔ چھا ٹھیٖک؟ یِم ٲسۍ تِم کینٛہہ مسٲیِل تہٕ بیٚکہِ دۄہ کرو فدیُک مسلہٕ، یُس چھُ اہم اَسہِ منٛز، یَتھ أسۍ مُد وَنان چھِ، ہاں؟ مُدُک مسلہٕ چھُ اہم تریٖن مسلہٕ، یَتھ فدیہ چھُ اصلی وَنان، تہٕ سُہ کرو انشاءاللہ بیٚکِس جمعس پٮ۪ٹھ بیان۔